خدا کی قسم، حٲران چھُ گژھان یہِ ویٖڈیو وٕچھِتھ اِنسان۔ تُہۍ وٕچھِو، یہِ سون کٲشُر بوے کتھ اندازس منٛز چھُ شِکارِ پٮ۪ٹھ، پتہٕ چھُ یہِ بۄن آبس منٛز دم دِوان، والان چھُ یہِ جہلمہِ کِس ژٔکِس منٛز یہِ بٲس، اتھ بٕتھِ جٲلۍ چھا لگٲوِتھ، بیل چھا لگٲوِتھ، پتہٕ چھُ یہِ اتھ تھوڑا پریس کران، واریاہ پریس کران، پتہٕ چھِ اتھ منٛز سٮ۪کھ أڑ پھُٹ گژھِ ہا، کیٛاہ گژھِ ہا۔ پتہٕ چھِ نوٚم ییٚمہِ سایڈٕ یِم اتھ شِکارِ پٮ۪ٹھ بٲے أمِس چھِ، یِم چھِ اتھ کھِچٲے کران اتھ بٲسس، پتہٕ چھِ یہِ سیٚکہِ بیلچہِ واتان یِہنٛزِ شِکارِ پٮ۪ٹھ۔ تُہۍ وٕچھِو کۭژاہ محنت مشقت چھِ گژھان۔ ویسے ماشاء اللہ محنت چھِ سٲری کران، وۄنۍ گوٚو کانٛہہ کٲم چھِ تِژھ آسان، دِل چھِ چھُوان سۄ کٲم۔ پتہٕ چھِ سانہِ ماجہِ بیٚنہِ ونان، "معٲفی دیٖزیو مےٚ، ہے مٔہنی کیٛاہ چھِ کران، یِم چھِ بِہِتھ آسان۔" تُہۍ وٕچھِو یتھ ویٖڈیوَس اندر بخوٗبی اکھ گرٕچ ضروٗرت کیٛاہ چھِ کرناوان، پننٮ۪ن زندگی چھِ یہِ داو پیچ چھِ یہِ لگاوان، خطرس منٛز چھُ یہِ پنٕنۍ زندگی تراوان پننہِ عیال خٲطرٕ۔ تُہۍ وٕچھِو یہِ ویٖڈیو، اگر تۄہہِ پسنٛد آسہِ آمُت، یہِ گژھِ لایک شیئر کرُن، بیٚیہِ گژھِ سون فیس بُک پیج فالو کرُن۔ باقٕے بِہِو نیکسٹ ویٖڈیوَس تامَتھ۔ السلام علیکم۔